ہے محمد و آلِ محمد صلوات۔ وۄنۍ مسلم شریٖفُک یِم مرثی چھِ ؤنۍمٕژ، یِم واتہِ حاضریٖن، علماء دیٖن، مجتہدیٖن، ذاکریٖن، یِمو یَتھ معرکس منٛز پسکان وُچھ۔ مرثی پرِمَس۔ جناب امیر المومنین علیہ الصلوۃ والسلامس کرو ہدیہ اکھ صلوات، امیُک ثواب واتہٕ یِہنٛدِس روحِ پاک۔ صاحبِ کلام دپان، زون گوٚو وقت۔ ملٲیِک تہِ آز نثارِ فاطمہ زہرا سوزن۔ کتھ۔ صاحبِ کلام دپان، پگاہ ییٚلہِ فردوسِ اعلیٰ ہس منٛز یِم مومنیٖن آسن، جناب علی علیہ الصلوۃ والسلام سٕنٛدۍ روزدار، یِم آسن بہشتس منٛز، اتہِ آسن ملٲیِک، تِم آسن جناب زہرا سلام اللہ علیہا ہدیہ سوزان۔ صلوات پٮ۪ٹھ کُلٮ۪ن آسن جانور بِہِتھ، تِم آسن مدح امیر المومنین علیہ الصلوۃ والسلام پران۔ تِم آسن پۄپھٕ دِوان آبِ زمزمس منٛز، بیٚیہِ آسن کھسان، پر آسن وایان، ہدیہ آسن وَنان، ہدیہ آسن سوزان جناب امیر المومنین علیہ الصلوۃ والسلام۔ صلوات۔ بیٚیہِ آسن ژور جایہِ بہشتس منٛز، اکھ عسل، بیٛاکھ آب، بیٛاکھ شیٖر، بیٛاکھ شراب، کمہِ تابہٕ پرٛزلان انہارے۔ صلوات۔ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدۍ بوزدار آسن تُلان یِمن چیٖزن نِش۔ اکھ آسہِ ماچھ، بیٛاکھ دۄد، بیٛاکھ آبِ زمزم، بیٛاکھ شراب، شرابِ طہورہ، یُس پاک تہٕ پٲکیٖزٕ شراب چھُ، ییٚمِچ ذِکر چھُ قرآنِ مجیدس منٛز، سورہ دہرس منٛز۔ تُہۍ چھِو زانان، تُہۍ گژھِ معٲفی دِنۍ، بہٕ چھُس یاد کٔرِتھ۔ سبز لچھ خٲمہٕ آسن تتھ منٛز۔ صلوات علیہ۔ مختصر مےٚ گژھِ معٲفی دِنۍ۔ یہِ صاحبِ کلام ملٲیِک چھِ سوزان ہدیہِ پانٛژن پنجتنن جناب زہرا سلام اللہ علیہا۔ تِکیٛازِ خداوند کریم پانہٕ دپان، کرہن خلق کائنات، مےٚ کوٚر پانٛژن پنجتنن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلوات علیہ۔ سٮ۪ٹھاہ مختصر وۄنۍ چھُ اَتھ صاحبِ کلامس یاد۔ أمۍ سٕے جناب زہرا سلام اللہ علیہا۔ کیٛاہ ہوو أمۍ بے وفا تٔمِس؟ میٲنۍ جوٲنی لٔگۍ أمِس اکھ خوشبو کرو کٲم۔ اشہِ مرہم کرو جناب زہرا سلام اللہ علیہا سٕنٛدٮ۪ن تِمن سۭتۍ۔ بوٗزتو مشکوٗر، کران ونان کانٛہہ۔ فاطمہ زہراہس مجبوٗر۔ تس تیُتھ رُتبہٕ ٲسِتھ طوٗفان کیٛاہ کیٛاہ۔ میٲنۍ جوٲنی لٔگۍ رَونہٕ سر۔ دیٖنہٕ دُنیہٕچ پاچا پاے جناب زہرا سلام اللہ علیہا۔ تِمن دۄہن ییٚلہِ کران ونان، أسۍ چھِ کران درٛامٕتۍ۔ فاطمہ زہرا سٕنٛدِ ژۄکہٕ لد پانو۔ تس تیُتھ رُتبہٕ۔ مٲلِک چھُ تیُتھ باب، رسولِ خدا آیہِ ظُلمہٕ محکمس کھالہٕ۔ شہزادٕ محسن چھُ آسمان۔ صاحبِ کلام دپان، کۭتیاہ ظُلُم پیٚیہِ جنابِ زہرا سلام اللہ علیہا۔ بہٕ وَنو یہِ اَکھ مِصرٕ پَتہٕ۔ دَپان، دۄہَس ٲس وَنان جنابِ زہرا سلام اللہ علیہا، دوٚپُس، یا زہرا، اَسہِ چھُ گژھان کارَس خلل۔ ژٕ وَتھ راتَس۔ راتَس ٲس وَنان، دوٚپُس، یا زہرا، اَسہِ چھُ گژھان آرام۔ صاحبِ کلام دَپان، یِم ٲسۍ یِوان ملٲیِک، ییٚلہِ جنابِ زہرا وان ٲس ترٛاوان پنٛنِس بابَس، دَپان، ملٲیِک تہِ ٲسۍ یِوان۔ اَدٕ کیٛاہ اوس کران جنابِ زہرا سلام؟ صاحبِ کلام دَپان، جنابِ زہرا سلام اللہ علیہا، اَدٕ 10 بجے یا کینٛہہ۔ ٹُکرٲومَس ضربِ پہلو بابہٕ سٕنٛدِ پتھٕ۔ دوٚپنَس، یا حضور، یا علی، بہٕ گژھٕ ہا پنٛنِس بابہٕ سٕنٛدِ قبرِ۔ تٔتی وَنہَس پننہِ دِلُک حال۔ دَپان جنابِ حسن، جنابِ حسین علیہ الصلوۃ والسلام درٛاس۔ بہٕ گوس پنٛنِس بابہٕ سٕنٛدِ قبرِ۔ کم سزا گٔژھِتھ اَتہِ گٔژھِتھ چھِ یہِ وۄنۍ جوم جل کران، نیرکھ نژٕ نیٚچہِ ژَلُن۔ اَتہِ گٔژھِتھ چھِ پیٚٹھٕ کعبہٕ۔ دیُتُن صدا بابو، اَکُے آلوٕ کِتاب۔ امیر المومنین علیہ الصلوۃ والسلام۔ یتھ بڑس سلامہِ منٛز ووٚن حضرت جبرائیل، تتھ ووٚنُکھ۔ دروازٕ چھُ کھُلہٕ۔ زرِ پہلوان۔ بابس اوس ڈایَن رٮ۪تن ماتم۔ دپان گٔے ییٚمہِ جہانٕچ ناٹہِ زہرا۔ صاحبِ کلام دپان، مگر بیٛاکھ زرٕ باغ۔ روحِ پاکس، ؤنِتھ جناب حسین علیہ السلام۔ بوے گوٚبُر ہیٚتھ آو شہیٖد کرنہٕ میدانِ کربلا۔ صاحبِ کلام دپان، کیٛاہ چھُ أمِس اوترٕ ماجہِ کران؟ ماجن چھُ اوترٕ دود دِوان بڑٕ۔ کران سوٗر اُستخوانن روحس۔ نیران گرٕ گرٕ، وٲلۍ جوان، ژھانٛڈان دادِ داد۔ دپان وٲتۍ لگے سانٮ۪ن کتھن۔ وٲتۍ وٲتۍ لگے زانان۔ مگر صاحبِ کلامس کیٛاہ یاد یِوان؟ اوترٕ موٗد جناب زہرا سلام۔ یا ییٚتہِ ما چھُ حکیٖم نقی اکبر؟ آنہِ پوترٕ دادِکۍ چھۄکھ، آنہِ پوترٕ دادِکۍ چھۄکھ، ییٚتہِ فاطمہٕ ٲس جگرس آس۔ آز وٲتۍ 40 دۄہ۔ جناب زہرا سلام اللہ علیہا۔ نیران مارکہٕ پتہٕ مارکہٕ۔ یتھ مارکس منٛز تہِ آسہِ ووتمُت، علم دٲرِتھ آسہِ۔ کُس کرِ میٲنِس حسینس، کُس کرِ مےٚ پتہٕ زخمس اَتھِ مرہم؟ یا ژٕ وَنو مےٚ چھُ جناب زہرا سُنٛد چھُ قسم اگر پننہِ پننہِ جایہِ ونان لیل کران سۭتۍ۔ جناب زہرا سٕنٛدِ وقت جاے کیٛاہ کران پنُن جناب زہرا سلام اللہ۔ چھےٚ فاطمہ زہرا اوترٕ موج محبوب۔ فرماوان صاحبِ کلام، ژھرٛٹھ دیوٗ پوٚتُر جایہِ امیر المومنین علیہ السلام۔ دپان جناب زہرا تہِ وٲژ کفنس پارٕ پارٕ کٔرِتھ میدانِ کربلاہس منٛز ژھانٛڈان چھِ آز پننٮ۪ن دُکانن ہٕنٛدِس میدانس منٛز۔ کم صدا چھِ دِوان۔ کمہِ لولہٕ رچھومکھ۔ ناوس لگے موج لٔج۔ بابا چانہِ امار سورگس۔ پھیران چھا پننٮ۪ن تہِ کانٹن ہٕنٛدِس میدانس جناب زہرا سلام اللہ علیہا کم ندا چھِ دِوان؟ یہِ ؤنۍ زِہوم سٲری، کتھ وتہِ پٮ۪ٹھ ترٛٲوتھم ظلم۔ مےٚ چھُ یقیٖن، پرٛٮ۪تھ کانٛہہ کرِ مےٚ جناب زہرا سلام اللہ علیہا سُنٛد دگ پترٕ زخمی۔ ہاے، حسن ناوس لگے موج لٔج۔ سلام اللہ علیہا۔ اَتھ کَنٮ۪ن تہٕ کانٮ۪ن ہٕنٛدِس میدانس منٛز، ہے، ژٕ وَنتو کیٛاہ کَرٕ أمِس محبس؟ بیٚیہِ اَکہِ لَٹہِ وَنو، ہاے، عرشٕکۍ مسند نِشیٖن لَگیو۔